سُہ تہِ چھُ سُلتٕے ذٔریعہٕ موٗدمُت۔ ہے، نیر سا، ہے، نیر سا، موٗڈ ہسا کوٚرُکھ خراب، نیر سا، نیر سا۔ اوہ، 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 صُبحٲے پگہٲے تُلُن تَپھ۔ واے خۄداے، کیٛاہ وَنان، یہِ ماہِ صیام آیا، رُت رٮ۪تھ آیا، مگر کیٛاہ وَنہٕ، گَرِ چھَنہٕ اَکھ چیٖز تہٕ نیٚچوٗ پیوٗنٛت اَکھ چھُم، أمِس تہِ چھُکھ نہٕ ہٮ۪کان یِم چیٖز ویٖز دِتھ کینٛہہ، یہِ تہِ چھُکھ نہٕ ہٮ۪کان اَصٕل پٲٹھۍ پٲلِتھ۔ میٛانہِ خۄدا صٲبہٕ، کیٛازِ تھٲوٕتھ ییٖژاہ غریٖبی؟ سٲلِم چھِ آسان افطارَس، سحرَس کھٮ۪وان اَصٕل پٲٹھۍ سیُن، باقٕے فرٛوٗٹٕس وغیرہ، افطار کَران اَصٕل پٲٹھۍ، سحر کھٮ۪وان اَصٕل پٲٹھۍ۔ میون نیٚچوٗ، میٲنۍ ٲس ہِشی کَتھا، وۄنۍ سُہ لۄکُٹ میون گوٚبُر، سُہ چھُ بِچارٕ ترٛیشہِ دامَس پٮ۪ٹھ روزان، وۄنۍ افطارَس خٲطرٕ تہِ چھُنہٕ کِہیٖنۍ۔ بہٕ چھُس وَنان، وۄنۍ کیٛاہ کَرٕ بہٕ، کیٛاہ دِمہٕ بہٕ تٔمِس؟ پٮ۪ٹھٕ چھُ سُہ واریاہ معصوٗم بِچارٕ، تٔمۍ سُنٛد فخر روزدار بِہُن۔ میٛانہِ وقتہٕ ییٚلہِ تٔمۍ سٕنٛدِ وقتہٕ ٲسۍ، کٕہٕنۍ اوس نہٕ آسان روزدار، تٔمِس اوس فخر، سُہ چھُ روزدار وٕنکیٚنَس بِہِتھ۔ میٛانہِ خۄدا صٲبا، کَرَکھ نا کینٛہہ چارا وۄنۍ، وۄنۍ آسہِ ہا مےٚ نیُک تہٕ اورٕ پَگاہ أمِس آسہِ بَچَن ووت اورٕ افطار، کیٛاہ کَرٕ بہٕ، ہاں؟ واے خۄداے، کَرَکھ نا کانٛہہ رُت چارا۔ السلام علیکم۔ وعلیکم السلام۔ بابا، ٹھیٖک اوسکھا؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ ہا؟ کَتہِ اوسُکھ؟ بہٕ گٔیَس نٮ۪مازِ سجدٕ پَرنہِ، نٮ۪ماز پٔرِتھ۔ اَصٕل کوٚرُتھ۔ بیٚیہِ ٲسۍ بہٕ یِمَن دوستَن سۭتۍ ہا۔ یِم ٲسۍ وَنان، وَلہٕ یورٕ یِمو چَرک وَرک کٔرِتھ، وۄنۍ چھِ سُلٕے۔ چَکر چھُ پٮ۪وان کَرُن نا۔ مےٚ آو چَکر اوس یِوان، دوٚپمَس، مےٚ چھِنہٕ ہٮ۪کتھٕے، بہٕ یِمہٕ نہٕ۔ اَہَن، یی نا چَکر، اَدٕ کیٛاہ گژھِ؟ سحرَس چھُکھ ترٛیشہِ دام اَکھ چوٚمُت، تٔتھۍ پٮ۪ٹھ چھُکھ وٕنکیٚنَس روزدار۔ وٕنکیٚنُک تام افطار تہٕ ووت نزدیٖک، یہِ چھا چون کمال وٕنیُک تام؟ اَتہِ ٲسۍ بابا، تِم چیٖز ٲسۍ اَنان، تِمو أنۍ یِمَے ہٮ۪نٛد وٮ۪نٛد، خربوٗز، اَمبہٕ، کیلہٕ، تِم چیٖز ٲسۍ تِم اَنان۔ گوٚبرا، اَنان نا، تِمَن چھِ رۄپیہِ 10، تِم چھِ گَرِ مُلٲزِم، أسۍ چھِ غریٖب، أسۍ چھِ مٔزوٗر باب، أسۍ کیٛاہ کَرو؟ وۄنۍ خۄدا صٲب کَرِ اَسہِ تہِ چارٕ، أسۍ تہِ اَنو، ژٕ روز خۄش، بہٕ اَنَے ژےٚ افطارَس اَصٕل پٲٹھۍ چیٖز، ژٕ تہِ کَرَکھ تِہِنٛدۍ پٲٹھۍ اَصٕل پٲٹھۍ افطار، ژٕ مہ ہےٚ ٹٮ۪نشَن وٮ۪نشَن کِہیٖنۍ۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان ییٖژاہ؟ اَہَن بابا، مےٚ نا چھَنہٕ وۄنۍ ٹٮ۪نشَن، وۄنۍ ژٕ تہِ چھُکھ نا آسان فاقَے۔ میون چھُ سہل، مےٚ چھِ پَنٕنۍ دۄہ کٔڑمٕتۍ، چون، ژٕ چھُکھ لۄکُٹ وُنہِ، ژٕ مہ ہےٚ ٹٮ۪نشَن وٮ۪نشَن کینٛہہ۔ اَکھ وقت واتہِ، ژٕ آسَکھ ساروی کھۄتہٕ سرس، یِہِنٛدِ کھۄتہٕ سرس آسَکھ ژٕ، ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان؟ خۄدا صٲب وَنان، یُس لۄکچارَس زِندگی منٛز زیادٕ ہیٚیہِ، مان ژٕ، ٹٮ۪نشَن ہیٚیہِ، غریٖبی تُلہِ، سُے چھُ آسان بٔڑِتھ اَصٕل جایہِ، سُہ چھُ آسان أمیٖر اَصٕل پٲٹھۍ۔ ژٕ مہ ہےٚ ٹٮ۪نشَن وٮ۪نشَن کِہیٖنۍ۔ خۄداے چھُ سارنٕے ہُنٛد۔ کینٛہہ نہ چھُنہٕ، ژٕ مہ ہےٚ ٹٮ۪نشَن وٮ۪نشَن کِہیٖنۍ، نیر کوٚرمَکھ خۄدا صٲبَس حوالہٕ، نیر کینٛہہ نہ چھُنہٕ، بیوٚٹھ ژٕ أنٛدرٕ۔ اَدٕ بہٕ اَنہٕ یِم چیٖز ویٖز، نیر بیوٚٹھ ژٕ أنٛدرٕ۔ نیر، نیر۔ واے خۄداے، مےٚ کیٛاہ وَنہٕ بہٕ أمِس گوٚبرِس، مےٚ چھَنہٕ 10 رۄپیہِ چَندَس۔ وۄنۍ چھُ پٮ۪وان أمِس یِتھَے کٔنۍ زبٲنۍ سۭتۍ وَنُن، وۄنۍ اَنہٕ بہٕ ہُم چیٖز، یِم چیٖز۔ ییٚلہِ أمۍ باقیَن باقیَن ووٚن، وٕچھ باقیَن باقیَن یارَن، تِہِنٛدیو مٲلٮ۪و ماجیو کیٛاہ اوٚن، ییٚلہِ نہٕ گَرِ اوسُے اَسہِ کینٛہہ، کیٛاہ وَنہٕ بہٕ أمِس؟ مےٚ نہ چھَنہٕ رۄپیہِ 10 کِہیٖنۍ۔ میٛانہِ خۄدا صٲبا، کَرَکھ نا وۄنۍ رُت چارہ اَکھ، مےٚ تہِ گژھِ ہے کینٛہہ چارٕ اَصٕل پَہَم کَرُن، بہٕ تہِ اَنہٕ ہا أمِس گوٚبرِس پنٛنِس چیٖز، بہٕ تہِ اَنہٕ ہا ہٮ۪نٛد وٮ۪نٛد، کیلہٕ ویلہٕ اَنہٕ ہا بہٕ، یہِ تہِ کَرِ ہے افطار اَصٕل پٲٹھۍ، یہِ چھُ فاقَے بِچارٕ، چَکر چھِ ٲسمٕتۍ أمِس یِوان۔ میٛانہِ خۄدا صٲبا، کیٛاہ کَرٕ بہٕ، ہاں؟ مےٚ باسان، بہٕ گژھٕ کٲم، بہٕ گژھٕ خۄجہِ صٲبَس نِش، بہٕ وَنہٕ تٔمِس، مےٚ دِ حالَس کینٛہہ رۄپیَس 2-4 ساس وۄزُم، بہٕ تہِ اَنَے چیٖز حالَس یَتھ ماہِ صیامَس خٲطرٕ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ ٹھیٖک، اَصٕل اَصٕل پٲٹھی چھِو حظ؟ آ، گَرِ چھِو ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ کیٛاہ، کِتھ پٲٹھۍ لٔگمٕتۍ حظ یوکُن؟ اَے، کیٛاہ وَنان، مےٚ دوٚپ خۄجہِ صٲبَس کُن دِمو نظرا آ، گُزرا یُن ہے گژھِ، آ، یُن کَتھ۔ مےٚ دوٚپ، توتہِ نظرا گُزرا دِمو خۄجہِ صٲبَس کُن، واریاہ کال گوٚو یوکُن یِنسٕے۔ آ، اَصٕل ہے کوٚر، یہِ کوٚر ژےٚ واریاہ اَصٕل۔ یہِ کوٚر ژےٚ واریاہ اَصٕل، ژٕ آوُکھ یوکُن، یُن گژھِ منٛزٕ منٛزٕ۔ یہِ وَن تہٕ مےٚ، خۄجہِ صٲب کَتہِ چھِ؟ خۄجہِ صٲب؟ سُہ چھُ صُبحٲے درٛامُت، نٮ۪ماز پٔر تٔمۍ، سُہ چھُ اَپٲرۍ درٛامُت، وُنہِ آو نہٕ سُہ یور۔ خبر کوٚت چھُ گوٚمُت؟ پَیی چھِنہٕ، آسہِ حظ پَنٕنۍ کینٛہہ کٲمہ وٲمہ، اوٗرۍ آسہِ۔ تٔمِس تہِ چھِ گۄڈٕ، تٔمِس چھِ اَپُز کارا۔ تٔمِس چھِ واریاہ کٲم، سارے کامہِ چھِ أنٛزران۔ کیٛاہ؟ بیٚیہِ باقٕے ٲسوا ٹھیٖک؟ آ، شُکُر خۄدایَس کُن، شُکُر تٔمِس مٲلکَس کُن۔ چلو۔ توتہِ کیٛاہ خٲرٕے اوسا؟ خٲرٕے اوس، خۄجہِ صٲبَس نِش ٲسٕم کٲم۔ مےٚ ہٮ۪کھا نا ؤنِتھ ژٕ؟ ہٮ۪کہٕ ہا ؤنِتھ، وۄنۍ کُجا خۄجہِ صٲبُن کیٛاہ وَنَے بہٕ ژےٚ؟ مےٚ دوٚپ خۄجہِ صٲب آسہِ ہے تٔمِس۔ اَدٕ وَن ژٕ، کینٛہہ چھُنہٕ پَرواے، بہٕ زَنہٕ مےٚ تہِ ہیٚکہِ کٲم أنٛزرٲیِتھ۔ ہٮ۪کَکھ حظ تہٕ وۄنۍ کُجا تٔمۍ سُنٛد۔ وۄنۍ وَن ژٕ توتہِ، بہٕ ہٮ۪کہٕ وٕچھو کیٛاہ۔ بہٕ آیَس، مےٚ دوٚپ رۄپیَس 500-600 ہٮ۪مہٕ حظ بہٕ، مےٚ ٲسۍ ضوٚرَتھ تہٕ مےٚ ٲسۍ تھوڑا گَرِ ٲس سختی پَہَم۔ ہاں؟